ییٚکیٛاہ یہِ چھِ ترٛیٚیِم ہِش بٔتۍ۔ کٔرۍتو بسم اللہ۔ منظوٗر صٲب، ترٛاو حظ آب۔ وٕچھتو، یہِ گوٚو جنابِ من۔ آ، بہٕ ہاوو تۄہہِ تِکیٛازِ سر ؤنِو۔ یِم وٕچھن وٲلۍ یِم اَسہِ چھِ، تِم گژھن چیٖز وٕچھِنۍ تہِ۔ یہِ گوٚو یہِ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ یُس یہِ کارخانہٕ چھُ، ییٚمہِ کِس دروازس پٮ۪ٹھ بہٕ وٕنکیٚس چھُس، یتھ منٛز تۄہہِ اکھ نہٕ کینٛہہ بلکہِ ترٛےٚ ترٛےٚ مِشیٖنہٕ وٕچھوُکھ آبس پٮ۪ٹھ چلان۔ تہٕ یُس یہِ گۄڈٕنیُکُے چھُ، یہِ چھُ تِلہٕ وٲنۍ وان، تَمہِ پتہٕ چھُ اَسہِ گرٛٹہٕ، تہٕ تَمہِ پتہٕ چھُ ہیٚرمہِ طرفہٕ یِم زن تُہۍ یِم تارٕ وارٕ وٕچھان چھِوکھ، یِمو ہِنٛدِ ذٔریعہٕ چھُ یِوان پاور پٲدٕ کرنہٕ۔ تِمن مُتعلق ونن اَسہِ منظوٗر احمد بٹ صٲب۔ السلام علیکم۔ یہِ چھُ بڑٕ اینٹیٖک پیٖس ییٚتہِ، بڑٕ پرٛون یہِ سیٹ اپ یِمو بنوومُت، تہٕ اتھ منٛز چھُ تۄہہِ یہِ تِلہٕ وٲنۍ وان۔ اتھ مُتعلق ووٚن تُہنٛدۍ باب صٲبن اَسہِ اوترٕ۔ سُہ ویٖڈیو آسہِ سانیو وٕچھن والیو وٕچھمُت، تہٕ اگر وُنہِ وٕچھنَے چھُو، تُہۍ ہیٚکِو مِسٹر کٲشُر یوٗٹیوٗب چینلہِ پٮ۪ٹھ گٔژھِتھ تہٕ سُہ ویٖڈیو آرام سۭتۍ وٕچھِتھ۔ مگر وٕنکیٚس کرہو أسۍ کتھ، وٕچھ حظ، یِم چھِ اَسہِ زٕ بجلی بتہِ، یِم چھِ نیٚبرِم پاور، چھُنہٕ حظ؟ یہِ چھُ اِنوٲٹر تہٕ ہُہ چھُ پاور حظ۔ بِلکُل، یعنی کہِ ییٚتیُک چھُنہٕ یہِ کینٛہہ۔ نہ حظ، نہ حظ۔ مگر ییٚمہِ ساتہٕ أسۍ یِمن پنٕنٮ۪ن وٕچھن والٮ۪ن ونو زِ منظوٗر صٲبٕنۍ گرِکۍ چھِ یتھ کارخانس منٛز پاور تہِ پٲدٕ گژھان، یہِ بیٚہہِ نہٕ یہِ مگر یِمن کینٛہہ، تِکیازِ کٔشیٖرِ منٛز چھُ یہِ واریاہ کم گژھان زِ کانٛہہ نفر چھُ گرِ آبس ییٖژاہ کٲم ہٮ۪وان۔ ماشاء اللہ، تۄہہِ چھو آبس واریاہ کٲم ہیٚژمٕژ۔ تہٕ ٹرٛاوُٹ تہِ وٕچھ اَسہِ۔ اَسہِ ؤنۍ تو یَتھ پاورَس مُتعلِق، یہِ کَتٮ۪تھ چھُو تُہۍ یہِ پاور جنریٹ کران؟ ایٚکچُلی سر، یُس تُہۍ یہِ پاور چھِو وٕچھان، اہن حظ۔ تہٕ یہِ چھُ 2016 منٛز اَسہِ ییٚتہِ کوٚرمُت سٹارٹ اپ۔ تہٕ مےٚ ٲس نہٕ پانَس تہِ خبر کینٛہہ، ایٚکچُلی گٔے أسۍ وٲڈوَن، اہن حظ۔ ڈِسٹرکٹ کشتواڑ۔ اہن حظ۔ تہٕ تَتہِ وٕچھ مےٚ یہِ میکسِمم یِہوٚے گرٛٹہٕ پاورٕے یوت۔ تہٕ مےٚ آو دٮ۪ماغَس منٛز آیڈیا اَکھ، مےٚ لٔج زِتَن ہِنٛدۍ دٮ۪ماغَس کہِ مےٚ چھِ یِم چیٖز گَرِ۔ گَرِ چھُم۔ تہٕ بہٕ چھُس آبہٕ لیٚدٕر بٔٹھِس پٮ۪ٹھ بَسان۔ بہٕ کیٛازِ نہٕ کَرٕ نہٕ گَرِ یہِ پاور جَنریٹ؟ أتھی منٛز گوس بہٕ نٮ۪بَر تہٕ بہٕ گوس جالندر، مےٚ اوٚن یہِ DC motor. اہن حظ۔ تہٕ باقٕے تہٕ اَسہِ ہٲیتو یہِ، اَسہِ ہٲیتو یہِ، تِکیٛازِ یِم وٕچھن وٲلۍ یِم اَسہِ چھِ، تِم گژھن چیٖز وٕچھِنۍ تہِ۔ یہِ گوٚو بِلکُل، بِلکُل۔ وٕچھتو حظ۔ یہِ چیٖز چھُ مےٚ بازرٕ اوٚنمُت، یَتھ چھِ وَنان DC motor. DC motor. تہٕ مگر یہِ چھُ AC current دِوان۔ یہِ کۭتِس چھُ گوٚمُت تۄہہِ؟ یہِ چھُ اپراکسِمیٹلی آسہِ یہِ، یِم اِکوِپمٮ۪نٛٹ ہٮ۪تھ 30-40 ساس رۄپیہِ گوٚمُت اَمہِ وِزِ۔ یَتھ پیوٚو نہٕ موٹرٕے یوت کینٛہہ، یَتھ پیوٚو بیلٹ، یَتھ پیٚیہِ یِم اِنٛگلٲرَن یِم پُلہِ وُلہِ لاگنہِ۔ تہٕ تَمہِ سۭتۍ، یہِ حظ یہِ پیوٚو یہِ سیٹ اپ تیار کَرُن۔ پوٗرٕ چھُنہٕ مےٚ دھیان کہِ کۭتیٛاہ پونٛسہٕ لٔگۍ۔ تہٕ مگر مےٚ اوس شوق کہِ بہٕ اگر یِم چیٖز گَرِ ہٮ۪کہٕ کٔرِتھ، بہٕ کیٛازِ ہٮ۪کہٕ نہٕ اِنوٲٹرٕچ کٲم ہٮ۪تھ أکِس آبَس سۭتۍ؟ تہٕ پَتہٕ کوٚر مےٚ ماشاء اللہ یہِ سٹارٹ۔ یہِ چھُ مےٚ پانَے ایسمبل کوٚرمُت، پانَے اوٚنمُت تہِ۔ پانَے؟ اَتھ منٛز چھُنہٕ تۄہہِ اِنجیٖنَر کٕہٕنۍ؟ نہ، نہ، اَتھ منٛز چھُنہٕ مےٚ کٕہٕنۍ اِنٹِگریٹ کوٚرمُت۔ مگر یہِ چھُ مےٚ پانَے سیٹ اپ تیار کوٚرمُت۔ مگر سٲنۍ یِم وٕچھن وٲلۍ یِم چھِنہٕ حظ، تِم، یہِ ہووُ تۄہہِ سیٹ اپ، تِم آسن پرٛاران، یہِ پاور کِتھ کٔنۍ چھُ جنریٹ گژھان۔ بہٕ ہاوو تۄہہِ سُہ تہِ اِنشاء اللہ۔ آ، سُہ ہٲیتو تُہۍ اَسہِ۔ وَل سا، بہٕ ہاوو تۄہہِ۔ وۄنۍ چھُ مےٚ یہِ ژھل بنٛد کَرُن، تاکہِ یہِ تِلہٕ مِشیٖن، یہِ چھُ گرٛٹہٕ، یہِ چلاونہٕ خٲطرٕ چھُ پَٹہٕ چینج کَرُن۔ اہن حظ۔ تہٕ وۄنۍ کَرٕ بہٕ یہِ ژھل بنٛد، یہِ پٔٹ تُلہٕ بہٕ یورٕ، یہِ ترٛاوٕ بہٕ یورٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، جِندرٕ رُکیو۔ سانٮ۪ن وٕچھن والٮ۪ن آسہِ پَے، اَتھ چھِ وَنان پاپٔٹ۔ آ، بِلکُل، بِلکُل۔ تہٕ ژھل گوٚو بنٛد تہٕ وۄنۍ والہٕ بہٕ ہُہ پَٹہٕ بۄن، سُہ کھالہٕ بہٕ وۄنۍ گرٛٹَس۔ وۄنۍ چھُ سر یہِ پَٹہٕ چھُ مےٚ وۄنۍ کھالُن پاورَس تہٕ بیٚیہِ گرٛٹَس۔ اہن حظ۔ تِلہٕ وٲنۍ وان رُکوو مےٚ۔ بِلکُل سر۔ یہِ حظ گوٚو۔ بِلکُل۔ تُہۍ چھِو وٕچھان، ہُتہِ چھِ زٕے بَتہِ چلان۔ وۄنۍ ییٚلہِ بہٕ ژھل ترٛاوٕ یَلہٕ، ترٛےٚ بَتہِ چلن۔ فی الحال چھِ ییٚتہِ یِم زٕ بَتہِ چلان، ہۄے اَکھ تہٕ بیٚیہِ یہِ اَکھ۔ اَکھ چھےٚ نیٚبرِم پاورٕچ تہٕ بیٛاکھ چھےٚ اِنوٲٹرٕچ۔ آ۔ یۄس وۄنۍ یہِ ترٛیٚیِم بٔتۍ منٛزباگ چھِ، یۄس یہِ دَزنٕچ چھےٚ، یُتھُے یورٕ یَتھ ٹچ لَگہِ، یہِ چَلہِ، تہٕ یہِ ترٛیٚیِم بٔتۍ تہِ دَزِ پانَے۔ تہٕ منظوٗر صٲب آ، بِلکُل، بہٕ بیٚیہِ اَتھ یِم ژھالہٕ یَلہٕ۔ وٕچھتو، یُتھُے یِم ہیٚرِ آب یَلہٕ ترٛاوَن، نیٚبرِم چرخہٕ چَلہِ، تَمہِ سۭتۍ چَلہِ یہِ، تہٕ تَمہِ سۭتۍ دَزِ ہو کہِ ہۄ ترٛیٚیِم ہِش بٔتۍ۔ ترٛیٚیِم ہِش بٔتۍ چھےٚ، ییٚکیٛاہ یہِ چھےٚ ترٛیٚیِم ہِش بٔتۍ۔ کٔرۍتو بسم اللہ۔ منظوٗر صٲب، ترٛاو حظ آب۔ تُہۍ ہیٚکِو بَتہِ کُن تہِ وٕچھِتھ، ژھل ترٛوو مےٚ۔ وٕچھتو، یہِ گوٚو جنابِ من پاور۔ تہٕ منظور صٲب، یُس یہِ پاور تُلان چھُو تُہۍ، تُہۍ ؤنۍتو اَمہِ سۭتۍ کۄس کۄس کٲم چھِو ہٮ۪کان تُہۍ کٔرِتھ؟ ایٚکچُلی چھُ یہِ سر حظ اِنوٲٹر سپلاے۔ تہٕ یہِ چھُنہٕ ترٛےٚ فیز کینٛہہ، یہِ چھُ سِنگل فیز۔ بیٚیہِ چھُنہٕ یَتھ پٮ۪ٹھ، یہِ حظ یہِ یُس کرنٹ فالٹ آسہِ، سُہ چھُنہٕ وۄتھان یَتھ پٮ۪ٹھ کینٛہہ حظ۔ یَتھ پٮ۪ٹھ چھِ موبایل چارٕج گژھان، یَتھ پٮ۪ٹھ چھِ ٹی وی چلان، یَتھ پٮ۪ٹھ چھُ لایٹِنگ سسٹم چلان۔ وَنٛدَس منٛز چھُ واریاہ زیادٕ کٲفی۔ بِلکُل، زِ بِلکُل۔ پاور آسہِ تہٕ پَتہٕ آسہِ اَسہِ گاش گَرَس منٛز، چھُنہٕ حظ؟ بِلکُل حظ، بِلکُل۔ تہٕ یہِ حظ اوس جناب ییٚمہِ کارخانُک دوٚیُم نموٗنہٕ۔ گۄڈٕنِکِس ویٖڈیوَس منٛز ہایو اَسہِ تۄہہِ آبَس پٮ۪ٹھ چلن وول یہِ کٲشُر تِلہٕ وٲنۍ وان۔ تہٕ آز ہووُ تۄہہِ اَسہِ کِتھ کٔنۍ چھِ سۄلرٕچ یہِ فیملی گرسٕے منٛز اَتھ آبَس پٮ۪ٹھ پاور جنریٹ کران۔ ترٛیٚیِم روٗد یہِ گرٛٹہٕ، یُس زَن تۄہہِ واریاہ آسیو وٕچھمُت، اَسہِ تہِ چھُ تۄہہِ ہوومُت، مگر یَتھ گرٛٹَس منٛز چھےٚ سۄ سۄ سیٹِنگ یۄس اَسہِ گۄڈٕنِچ لَٹہِ پانہٕ تہِ وٕچھ۔ تُہۍ اگر ٲسِو یَژھان وٕچھُن، تُہۍ ہیٚکِو مُنیٖر سپیٖکس فیس بُک پیج تہٕ مُنیٖر سپیٖکس یوٗٹیوٗب چینل سبسکرایب تہٕ فالو کٔرِتھ۔ سَمکھو واریاہ جلد، توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔